جابر بن عبداللہ رضی اللہ عنہ۔ بہٕ زانکھ بہٕ 70 مسلمان۔ کٔژ؟ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ تِمن 70 چھُنہٕ مےٚ پننہِ زندگی منٛز دوٚیِم قمیٖض یزار وٕچھمُت کینٛہہ۔ تِمن 70ؤنی ٲس اکوے قمیٖض یزار۔ ییٚلہِ مل پیٚیہِ ہے، گۄڈٕ ٲس چھلان یزار، توٚتام اوس روزان قمیٖضہِ منٛز۔ ییٚلہِ یزار ہۄکھِ ہے، پتہٕ اوس کڑان قمیٖض، پتہٕ اوس چھلان۔ مگر رعب کیٛاہ اوس، عزت کیٛاہ اوس، وقار کیٛاہ اوس، مقام کیٛاہ اوس، عظمت کیٛاہ اوس، بلندی کیٛاہ اوس۔ اللہ اکبر۔ احتذى عرش الرحمن۔ ان میں سے جب کوئی فوت ہوتا تھا، احتذى عرش الرحمن، عرش اوس ہلان ییٚلہِ تِمو منٛز کانٛہہ اوس فوت سپدان۔ تھر ٲس وۄتھان کتھ؟ عرشس ٲس تھر۔ ہم بھی مسلمان ہیں، ہم بھی نام لیوا ہے۔ اگر اسہِ دکہٕ تہٕ دٲلۍ آسن، عرشس چھا تھر وۄتھان؟ تھر چھا وۄتھان؟ واریاہ بچہِ چھِ فاقہٕ دادِ مران۔ مران چھا؟ واریاہ مسلمان چھِ فاقہٕ دادِ وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ پنُن ویڈیو اپلوڈ کران۔ من سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال الله تعالى في مقام آخر: وإنك لعلى خلق عظيم. وقال النبي صلى الله عليه وسلم: ما من شيء أثقل في الميزان يوم القيامة من عمله الحسن الخلق، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان، اللهم بلغنا رمضان، وسلمه لنا وسلمه منا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیا لیکھیں ادنیٰ امتی اکھ نعتِ محمد، کیا لیکھیں ادنیٰ امتی اکھ نعتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوکھ پنٕنۍ منزل؟ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوکھ پنٕنۍ منزل؟ لٲزم شرط چھِ منزلس اتباعِ محمد۔ لٲزم شرط چھِ منزلس اتباعِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ دینِ مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ دینِ مبینس زٕے چھِ مصدر، یی چھِ حقیقت۔ قرآنِ مقدس تہٕ بیٚیہِ ارشادِ محمد۔ قرآنِ مقدس تہٕ بیٚیہِ ارشادِ محمد۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان، مگر للنٲے قرآنن حجراتِ محمد۔ للنٲے قرآنن مگر حجراتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ کیا کیا نہٕ بٲیِتھ، کیا نہٕ ہٲوِتھ، کیا نہٕ وٮ۪ژھنٲیِتھ۔ کیا کیا نہٕ بٲوِتھ، کیا نہٕ ہٲوِتھ، ہیٚکیٛاہ نہٕ وٮ۪ژھنٲوِتھ، ہوٗرِتھ ہیٚکیٛاہ اِنسان احسانِ محمد، ہوٗرِتھ ہیٚکیٛاہ اِنسان احسانِ محمد۔ کیٛاہ لیکھِ ادنیٰ اُمتی اکھ نعتِ محمد۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات اللہ سبحانہ و تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل، مرشد اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن ہیٚچھُن، دیٖن ہیٚچھناوُن، دیٖن بوزُن، دیٖن بوزناوُن، یہِ چھُ مٹہِ أکِس مُسلمانس۔ یہِ چھُ فرض یتھ اُمتس۔ کیازِ یہِ اُمت تہِ ٲخری اُمت، ییٚمہِ اُمتُک پیغمبر صلی اللہ علیہ وسلم، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ ییٚمہِ اُمتٕکۍ پیغمبر صلی اللہ علیہ وسلم نہ صرف رسول برحق صلی اللہ علیہ وسلم، نہ صرف نبی برحق صلی اللہ علیہ وسلم، بلکہ چھِ خاتم النبیین صلی اللہ علیہ وسلم۔ وۄنۍ کٔرٕکھ یہِ ذمہٕ دٲری پننِس اُمتس عائد۔ فلیبلغ الشاہد الغائب۔ یِم وٕنکیٚنس حجۃ الوداع کِس موقعس پٮ۪ٹھ مےٚ نِش میٲنۍ یہِ تبلیغ تہٕ وعظ چھِ سماعت فرماوان، میانیو صحابو رضوان اللہ تعالیٰ علیہم اجمعین، تُہۍ چھِو نہٕ توٚتام مکمل حق ادائیگی کرن وٲلۍ، یوٚتام نہٕ یہِ دیٖنُک پیغام تِمن تام واتنٲوِو، یِم نہٕ وٕنکیٚنس حاضریٖنن تامتھ کینٛہہ۔ اوے فرمووُکھ، نضر اللہ امرأ، سنن ترمذی، سنن ابو داؤد، سنن ابن ماجہ کہِ حوالہٕ، بروایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار، خوش و خرم تھٲیِن تٔمِس صاحبس پروردگار۔ رۄبا، یہِ خوشی کر یتھ جماعتس عطا، سٲنِس اہل و عیالس عطا، سانٮ۪ن احباب و اقاربن عطا۔ ییٚمہِ دُعہٕکۍ حقدار بناوُن یہِ سٲرٕے جماعت۔ آمین۔ دعا دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن أسۍ ونان چھِ مستجاب الدعوات، یِہُنٛد دعا قبول کوٚر ربِ کائناتن۔ تِمو دیُت دعا، مگر کٔمِس؟ نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ سمع منا شیئا۔ مختلف طرقو چھُ آمُت، یِم مطالعہ کرن وٲلۍ، پرن وٲلۍ، تِمن آسن تِمن تمام الفاظن پٮ۪ٹھ مکمل نظر۔ کُنہِ جایہِ آمُت سمع منا شیئا، یہِ چھُ تنوین۔ تنوین گوٚو کانٛہہ تہِ چیٖز، یہِ چھُ عموٗمس پٮ۪ٹھ کران دلالت۔ سمع منا شیئا، ییٚمۍ کانٛہہ تہِ چیٖز اسہِ نِش بوٗز۔ کس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ جایہِ آمُت، سمع منا حدیثا، اسہِ نِش بوٗزُن سون کانٛہہ فرمان، امہِ پتہٕ کیٛاہ کوٚرُن؟ فحفظہ، سُہ تھووُن یاد، سُہ تھووُن پننہِ میموری اندر، سُہ تھووُن پننِس یاداشتس اندر۔ فحفظہ فبلغہ کما سمعہ منی۔ گۄڈٕ تھووُن یاد، فبلغہ، پتہٕ کوٚرُن تمہِ میانہِ فرمانُک تبلیغ، کما سمعہ منی، تِتھے پٲٹھۍ یِتھ پٲٹھۍ بوٗزُن از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کیٛاہ دی رۄب؟ فرمووُکھ، نضر اللہ امرأ، ہمیشہ تھایس خوش و خرم پروردگار، ہمیشہ تھایس تر و تازہ پروردگار، ہمیشہ کرس خیر و برکت عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ علماء شارحین کران بیان، یہِ چھُ واتان برابر قیامتس تام۔ یِمو بوٗز رسول اللہ صلی اللہ علیہ وسلمس نِش، پتہٕ یِمو تِمن نِش بوٗز، پتہٕ یِمو تِمن نِش بوٗز۔ أتھۍ چھِ ونان شرعی اصطلاحس اندر سند۔ کیٛاہ چھِس ونان؟ اتھ چھُ ونان عبداللہ ابن مبارک، الاسناد من الدین۔ یہِ سند چھِ دیٖن، یہِ سند چھِ، یِہوٚے گوٚو دیٖن۔ ییٚلہِ کتھ کرو، اتھ گژھِ آسُن برابر واٹھ۔ کٔمِس تام؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اتھ وتہِ ژھوٚن کانٛہہ، تھوڑا کٔرۍزیو گوٚبرۍ میٲنۍ توجہ، اگر اتھ وتہِ پھُٹ کانٛہہ، تٔتھۍ چھِ ونان ضعف۔ کیٛاہ چھِس ونان؟ تٔتھۍ حدیثس چھِ ونان شارحین، یہِ گوٚو ضعیف، کیٛازِ امِچ چین چھنہٕ برابر، یہِ چھنہٕ کنیکٹڈ کینٛہہ، یہِ گٔے منٛزٕ ڈسکنیکٹڈ۔ اتھ پھُٹ منٛزٕ کانٛہہ۔ مگر یتھ جماعتس تہٕ منہجس چھُ شرف، أسۍ چھِ کوٗشش کران کتھ کرو سۄے یۄس رلہِ برابر تتھ دورس سۭتۍ۔ یتھ دورس چھِ ونان دورِ نبوی، یتھ دورس چھِ ونان دورِ پیغمبر صلی اللہ علیہ وسلم۔ کیازِ آگُر چھُ تتے۔ اگر ویرناگ گژھو، تتہِ چھُ جہلمس آگُر، تتیُک آب چھُ پیور، تتھ چھنہٕ پولوشن، سُہ چھُنہٕ پولوٹڈ کینٛہہ۔ یوٗتاہ یوٗتاہ بۄن وسو، تیوٗتاہ تیوٗتاہ چھُ جہلمس منٛز مختلف نالہِ رلان، اور یہِ چھُنہٕ روزان پیور فارمہِ اندر۔ پتہٕ چھِ میڈیکلی اسہِ ایڈوایس یِوان دِنہٕ، تُہۍ ہیٚکِو نہٕ جہلمُک آب استعمال کٔرِتھ کینٛہہ، امہِ سۭتۍ ہیٚکہِ جوینڈیز گٔژھِتھ، امہِ سۭتۍ ہیٚکہِ کھامبل گٔژھِتھ، امہِ سۭتۍ ہیٚکہِ ڈِہایڈریشن گٔژھِتھ، امہِ سۭتۍ ہیٚکہِ میادس تکلیف وٲتِتھ۔ یہِ چھُس بہٕ کٲشِر مثال دِوان۔ ییٚلہِ تہِ تُہۍ کتھ ٲسِو بوزان، کتھ ٲسِو ونان، سۄ گژھِ رلٕنۍ أتھۍ آگرِس سۭتۍ۔ آگُر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو تہِ ووٚن دُنیا منٛز نیران نیران، موتا امام مالک، تُہۍ سٲری چھِو زانان۔ فرمووُکھ، انی تارک فیکم الثقلین۔ کٔنۍ پٔرۍ کہِ مسلمان، بہٕ گوس ژےٚ نِش زٕ وزن دار چیٖز ترٛاوان۔ زٕ وزن دار۔ اتھ تہِ چھِ ترٛےٚ الفاظ۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ انی تارک فیکم الثقلین، وفی روایہ انی تارک فیکم شیئین۔ بہٕ گوس تۄہہِ نِش زٕ چیٖز ترٛاوان۔ گٔے زٕ لفظ۔ ترٛیٚیِم فرمووُکھ، انی تارک، بہٕ گوس تۄہہِ نِش ترٛاوان امرین، زٕ حُکُم۔ کٔژ الفاظ چھِ وۄنۍ؟ امرین، شیئین ثقلین۔ یِمن دۄن کیٛاہ چھُ شرف؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، لن تضلوا، ہرگز گٔژھِو نہٕ گمراہ، ہرگز ولوٕ نہٕ گمرٲہی نال، ہرگز گٔژھِو نہٕ بدعتن تہٕ خرافاتن اندر مبتلا۔ مگر شرط، ما ان تمسکتم بہما، ییٚلہِ یِمن میانٮ۪ن دۄن ترٲمتٮ۪ن مضبوٗط چیٖزن رٔٹِو مضبوٗطی سان، ییٚلہِ یِمن میانٮ۪ن دۄن ترٲمتٮ۪ن امرین یتھ مےٚ ناو ووٚن، ثقلین یتھ مےٚ ناو ووٚن، شیئین یتھ مےٚ ناو ووٚن، ییٚلہِ یِم زٕ چیٖز رٔٹِو مضبوٗطی سان۔ توے چھُ لیکھان شاہ ولی اللہ محدث دہلوی، سٲری پٔرِو رحمت اللہ۔ یِہنٛدِ خاندانٕچ چھِ اسہِ منت۔ یِمے گٔے تِم یِمو قرآن پاکس گۄڈٕنیتھ ترجمہٕ کوٚر۔ یِہنٛدی خاندانن، گۄڈٕ فارسی پٲٹھۍ، پتہٕ اردو پٲٹھۍ۔ ییٚمہِ ساتہٕ یِمو ترجمہٕ کوٚر، ابتداہس اندر چھُ یِمن آمُت حکمِ کفر تہِ دِنہٕ۔ کیازِ؟ لُکن باسیو وۄنۍ واتہِ دیٖن عام انسانس تام۔ اوٚتام اوس دیٖن ڈِپینڈنٹ اپان پرٹیکولر ونز۔ اوٚتتھ تام ٲسۍ کمٕے یِم زن دیٖن زانن، تِمنٕے ٲسۍ ماتحت۔ یِتھ پٲٹھۍ أسۍ ٲسۍ کٔشیٖرِ منٛز ماتحت۔ ٲسۍ نا؟ نہ سا سیوٚد ؤنِو، ماتحت ٲسیا؟ مٲلِس چھُ پرُن فاتحہ۔ پیٖر صٲب اوس یِوان، سُہ اوس ونان سورہ ثواب الفاتحہ مع الاخلاص۔ امہِ پتہٕ ٲس ژھۄپہٕ۔ امہِ پتہٕ کیٛاہ ٲس؟ مےٚ سوٗنٛچ پتہٕ ییٚلہِ بہٕ تہِ گوس بالغ، سون گرٕ تہِ اوس یِوان، چون گرٕ تہِ اوس یِوان۔ اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت، اسہِ تہِ مغفرت۔ پتہٕ سوٗنٛچ مےٚ پننہِ گرِ، ییٚلہِ بہٕ تہِ بالغ گوس، مےٚ دوٚپ، اما یہِ کیٛازِ امہِ ساتہٕ ژھۄپہٕ کران؟ اگر یہِ سورُے زورٕ پران، مگر ییٚمہِ ساتہٕ یہِ ونان، سورہ ثواب الفاتحہ مع الاخلاص، اگر یہِ میتس چھُ سوزُن، یہِ کیٛازِ ژھۄپہٕ کران؟ پتہٕ ییٚلہِ بہٕ بالغ گوس، پتہٕ آو مےٚ جواب، یہِ چھُ دپان، نہ، سُلہٕ کاکنِس نیٚچوِس گژھِ نہٕ یاد گژھُن۔ اگر سُلہٕ کاکنِس نیٚچوِس یاد گوٚو، یہِ پرِ پانے، اسٲمۍ مۄکلے، اسٲمۍ مۄکلے۔ نہ، رسول اکرم صلی اللہ علیہ وسلم فرمو، نہ ہو، یہِ چھُنہٕ خاص لُکن ہٕنٛدِ خٲطرٕ۔ یہِ کیٛاہ چھُ؟ شہر رمضان الذي انزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ یُس یہِ قرآن نٲزِل آو کرنہٕ، یُس یہِ قرآن ییٚتھۍ رٮ۪تس منٛز یُس اسہِ پٮ۪ٹھ سایہِ تراون وول۔ پروردگارا، اسہِ واتناو ماہِ رمضانس تام۔ پروردگارا، اسہِ واتناو ماہِ رمضانس تام۔ پتہٕ لیکھ تِمن خۄش بختن اندر یِمن ماہِ رمضان ژٕ قبوٗل کرکھ، یِمن ماہِ رمضانُک اجر و ثواب ژٕ عطا کرکھ، یِمن ماہِ رمضانُک شفاعت ژٕ نصیب کرکھ۔ اسہِ تہِ لیکھ زِ تِمن اندر۔ فرماوان، ہدى للناس، یہِ چھُنہٕ خاص ذٲژ خٲطرٕ یہِ دیٖن، یہِ چھُ الناس۔ یہِ چھُ محمد شعبانس تہِ ہیٚچھُن، فاطمہس تہِ ہیٚچھُن، کلثومس تہِ ہیٚچھُن، امام صٲبس تہِ ہیٚچھُن، مقتدی صٲبس تہِ ہیٚچھُن۔ تہٕ توے کوٚرُس شرح پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، طلب العلم فریضة على كل مسلم۔ پرٛٮ۪تھ کانٛہہ مسلمان مرد تہٕ زٔنۍ بٔنۍزیو یہِ دیٖن ہیٚچھن وول، ہیٚچھن واجِنۍ۔ یُتھ نہٕ یہِ دیٖن ترٛٲیِو، یُتھ نہٕ تُہۍ دیٖن گژھِو مشرب میانیو اُمتیو۔ اگر یہِ دیٖن مٔشرووٕ، پتہٕ لٔگوٕ صرف دُنیاہس پتہٕ، تیٚلہِ تھٲیزیو یاد، تیٚلہِ ووٚن فاروق اعظم، سٲری پٔرِو، رضی اللہ تعالیٰ، فرمووُن، بہٕ چھُسو یتھ کتھِ تۄہہِ واتناون وول۔ فرمووُن، نحن قوم اعزنا الله بالاسلام۔ میں بھی مختلف معاملات سے گزر کے اس دین کی طرف آیا ہوں۔ بہٕ تہِ اوسُس جب رچھن وول، بہٕ تہِ اوسُس تیٖر رچھن وول۔ مجھے بھی ڈانٹ کھانی پڑی، مجھے بھی ڈانٹ ڈپٹ کھانی پڑی۔ مجھے بھی والد صاحب کہا کرتے تھے، اے عمر رضی اللہ تعالیٰ عنہ، مجھے لگتا ہے کہ آپ کچھ نہیں کرو گے۔ یہِ کٔمِس اوس مول ونان؟ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ مگر ییٚلہِ مےٚ دیٖن کوٚر قبوٗل، ییٚلہِ مےٚ دیٖن ہیوٚچھ، کِتھ پٲٹھۍ ہیوٚچھُم؟ گوٚبرۍ میٲنۍ تھاوان یاد، بُزرگو چھُ بڑٮ۪ن نِش بوٗزمُت، گوٚبری یوت تھاوان یاد۔ بُزرگن چھُس نہٕ بہٕ زیادٕ، امہِ موٗجوٗب یِم چھِ بڑٮ۪ن بڑٮ۪ن نِش گٔمٕتۍ بوزان۔ أمِس اوس انصٲری مُسلمان ہمساے۔ کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ۔ دوٚپنس، ہے، دُنیا تہِ چھُ کماوُن، دُکان تہِ چھُ ترٛاوُن، نوکری تہِ چھِ کرٕنۍ، زمیٖندٲری تہِ چھِ کرٕنۍ، مٔزوٗرۍ دۄہا تہِ چھُ کرُن، مگر ژٕ تہٕ بہٕ کرو پانہٕ ؤنۍ کولیبریشن، ژٕ تہٕ بہٕ کرو پانہٕ ؤنۍ بٲج وۄٹھ۔ اکہِ دۄہ آسے بہٕ گژھان دُنیا کماونہِ، تمہِ دۄہ آسکھ ژٕ روزان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یہِ چھُ ٹھیٖک چلان، مت ستاوس۔ یہِ چھُ ٹھیٖک چلان گوٚبرا۔ فرماوان، اکہِ دۄہ آسے بہٕ گژھان، تمہِ دۄہ آسکھ ژٕ روزان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر شرط چھُ، ییٚلہِ بہٕ شامن آسے کامہِ دۄہ کٔرِتھ یِوان، بہٕ چھُسے رٹُن پانس برونٛٹھ کنہِ۔ مےٚ چھُے سُہ سورُے علم ہیٚچھناوُن، سٲری معاملات ہیٚچھناوٕنۍ، یِم ژےٚ ہیٚچھمٕتۍ آسٮ۪تھ از دربارِ محمد رسول اللہ صلی اللہ علیہ۔ بیٚیہِ دۄہ آسے ژٕ گژھان کامہِ تہٕ بہٕ آسہٕ گژھان دربارِ نبویس اندر۔ ژٕ آسکھ شامن یِوان، شامن آسے بہٕ تہِ سورُے ہیٚچھناوان، یہِ مےٚ ہیٚچھمُت آسہِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ کوٗتاہ ہیوٚچھ؟ وۄنۍ چھُ وٕچھان خواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ صحابہ آیہِ ہاونہٕ، واریاہ مسلمان چھِ خوابس منٛز یِوان ہاونہٕ، یِمن چھِ قمیٖض زیبہِ تن، کٲنٛسہِ چھِ قمیٖض، یہِ چھِ تٔنِس تام، کٲنٛسہِ چھِ امہِ بۄن پہم، کٲنٛسہِ چھِ کۄٹھٮ۪ن تام، کٲنٛسہِ چھِ گۄڈن تام۔ لیکن یۄس قمیٖض زیبہِ تن چھِ فاروق اعظم رضی اللہ تعالیٰ عنہس، یہِ قمیٖض چھِ زٔمیٖنس سۭتۍ رٔلِتھ پکان۔ فجر نماز پرنٲوٕکھ، پنُن خواب کوٚرُکھ بیان۔ صحابو رضوان اللہ تعالیٰ علیہم اجمعین، مجھے خواب دکھایا گیا۔ کٲنٛسہِ ہٕنٛز قمیٖض ٲس تٔنِس تام، بۄن پہم، کۄٹھٮ۪ن تام، گۄڈن تام۔ لیکن جب میں نے فاروق رضی اللہ تعالیٰ عنہ کو دیکھا تو اس کی قمیض زمین سے لگ جاتی تھی، گھسیٹ کے وہ چل جاتا تھا۔ ہتہٕ حض تعبیٖر ؤنِو۔ فرمووُکھ، تعبیٖر گوٚو العلم۔ تعبیٖر کیٛاہ گوٚو؟ یوٗتاہ علم کوٚر حٲصِل فاروق اعظم رضی اللہ تعالیٰ، پتہٕ درٛایہِ نبوت چہِ زبٲنہِ بشارت، لو کان بعدی نبی لکان عمر۔ ہرگاہ اسہِ پتہٕ آسہِ ہے کانٛہہ پیغمبر یِنہٕ وول، تیُتھ کوٚر کمال حٲصِل فاروق اعظمن رضی اللہ تعالیٰ عنہن۔ اسہِ پتہٕ آسہِ ہے تیٚلہِ پیغمبر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ ونان، اگر تۄہہِ تہِ چھُ عزت تہٕ وقار ضروٗرت، یِم نہٕ أسۍ لژھِ چھِ گٔمٕتۍ، ٹچنگ زٕ عرب، 58 مسلمان ممالک۔ دپان، اگر تۄہہِ تہِ چھُ عزت ضروٗرت، سُہ کمہِ سۭتۍ چھُ؟ دُنیا کمٲیِو، بہٕ کرٕ نہٕ انکار۔ دُنیاہس اندر کٔرِو سٹرگل، بہٕ کرٕ نہٕ انکار۔ مگر نحن قوم اعزنا اللہ بالاسلام۔ سانہِ عزتُک اگر کانٛہہ چیٖز سبب چھُ، وہ بس اسلام ہے۔ ہم نے اسلام سیکھا، ہم نے اسلام پہ اپنے آپ کو عمل پیرا پیش کیا۔ فمهما ابتغينا العزة بغيره أذلنا الله۔ 33 پور بنٲوتو تُہۍ ہوٹل، یِتھ پٲٹھۍ بناوان چھِ آز عربہٕ تہِ تہٕ عجمہٕ تہِ۔ بنٲوتو 33 پور۔ مگر ییٚمہِ ساتہٕ تُہۍ اوٗنٹنہِ ہُنٛد دۄد ٲسِو چٮ۪وان، تَمہِ ساتہٕ آسہِ ہے سٲرسٕے دُنیاہَس تُہُنٛد روب۔ یِتھ پٲٹھۍ شاہ فیصلن ووٚن، ڈنکے کی چوٹ۔ أسۍ چھِ اوٗنٹنٮ۪ن ہُنٛد دۄد چٮ۪تھ گٔمٕتۍ بالغ، بیٚیہِ کھٔزٕر کھٮ۪تھ۔ اَسہِ چھَنہٕ تُہٕنٛز دھمکی ومکی وٮ۪ژان۔ أسۍ کرو بیٚیہِ سُے کلچر اڈاپٹ، لیکن آپ کے سامنے ہم مرعوب ہونے والے۔ آز آسن 33 پور ہوٹل، مگر یورٕ تہِ آسہِ کِک تہٕ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ۔ وجہ؟ ہُہنٛدِ عزتُک راز اوس اسلام۔ سانہِ ذلتُک سبب چھُ اسلامس نِش دوٗرِ۔ دُنیا چھُ آز پرٛٮ۪تھ کٲنٛسہِ۔ لاکھوں کی تعداد میں ایک جوان اپنا حساب شام کو اپنے والد کے سامنے پیش کرتا ہے۔ لچھ رۄپیہِ کٔر مےٚ سیل، 2 لچھ کٔر مےٚ سیل۔ ییٚلہِ بخاری کتاب الصلاۃ چھِ پران، جابر بن عبداللہ، سب پڑھیے رضی اللہ تعالیٰ۔ جابر بن عبداللہ رضی اللہ، بہٕ زانکھ بہٕ 70 مسلمان۔ کٔژ؟ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ تِمن 70 چھُنہٕ مےٚ پننہِ زندگی منٛز دوٚیِم قمیٖض یزار وٕچھمُت کینٛہہ۔ تِمن 70ؤنی اوس اکوے قمیٖض یزار۔ ییٚلہِ مل پیٚیہِ ہے، گۄڈٕ اوس چھلان یزار، توٚتام اوس روزان قمیٖضہِ منٛز۔ ییٚلہِ یزار ہۄکھِ ہے، پتہٕ اوس کڑان قمیٖض، پتہٕ اوس چھلان۔ مگر روب کیٛاہ اوس، عزت کیٛاہ اوس، وقار کیٛاہ اوس، مقام کیٛاہ اوس، عظمت کیٛاہ اوس، بلندی کیٛاہ اوس۔ اللہ اکبر۔ احتذى عرش الرحمن۔ ان میں سے جب کوئی فوت ہوتا تھا، احتذى عرش الرحمن، عرش اوس ہلان، ییٚلہِ تِمو منٛز کانٛہہ اوس فوت سپدان۔ تھر ٲس وۄتھان کتھ؟ عرشس ٲس تھر۔ ہم بھی مسلمان ہیں، ہم بھی نام لیوا ہیں۔ اگر اسہِ دکہٕ تہٕ دٲلۍ آسن، عرشس چھا تھر وۄتھان؟ تھر چھا وۄتھان؟ واریاہ بچہِ چھِ فاقہٕ دادِ مران۔ مران چھا؟ واریاہ مسلمان چھِ فاقہٕ دادِ وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ پنُن ویڈیو اپلوڈ کران۔ یِتھ پٲٹھۍ ہاوان۔ تھر چھا عرشس وۄتھان؟ رب العالمینس نِش چھُنہٕ ناوس وزن۔ تتہِ چھُ وٕچھُن أمِس کوٗتاہ چھُ اسلام، أمِس کوٗتاہ چھُ اسلام، أمِس کوٗتاہ چھُ اسلامس پٮ۪ٹھ عمل۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ ونان، سانہِ عزتُک راز چھُ اسلام۔ ییٚلہِ تُہۍ اسلام ترٲیِتھ بنگلن منٛز عزت ژھٲنٛڈِو، یہِ کہِ یِمن پلون منٛز عزت ژھٲنٛڈِو، پلون منٛز، کاراکُلین منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ کمپلیکسس منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ فیکٹرین منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ کمپنین منٛز عزت ژھٲنٛڈِو، تیٚلہِ روٗزِو تیار۔ فمهما ابتغينا العزة بغيره أذلنا الله۔ تیٚلہِ روٗزِو تیار، یہِ آسہِ نہٕ تُہُنٛد گولڈن پیریڈ کینٛہہ، یہِ آسہِ تُہُنٛد ڈارک پیریڈ۔ کیٛاہ آسہِ؟ Dark period. یہِ آسہِ تُہنٛدِ ذلتُک تہٕ رسوٲیی ہُنٛد پیریڈ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمووُکھ، بلغوا، سٲری بٔنۍزیو مبلغ، سٲری بٔنۍزیو اسلام پروپگیٹ کرن وٲلۍ۔ بلغوا عنی، میانہِ طرفہٕ بٔنۍزیو مبلغ، میانہِ طرفہٕ بٔنۍزیو نمایندٕ، میانہِ طرفہٕ بٔنۍزیو ہیٚچھناون وٲلۍ، میانہِ طرفہٕ بٔنۍزیو گامہٕ گامہٕ پھیرن وٲلۍ، گلی پتہٕ گلی پھیرن وٲلۍ، مسجد پتہٕ مسجد پھیرن وٲلۍ۔ یہِ دیٖن ہیٚچھزیو، یہِ دیٖن ہیٚچھنٲیزیو، یہِ دیٖن ہیٚچھزیو، یہِ دیٖن ہیٚچھنٲیزیو۔ یہِ چھُ فرض کوٚرمُت ربن، یہِ چھُ فرض کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ دیٖنس چھُ پانٛژھ شعبہٕ۔ کٔژ شعبہٕ؟ پانٛژھ۔ پانٛژوے ہیٚچھزیو۔ ہیٚچھوا؟ انشاءاللہ۔ گوٚبرۍ میٲنۍ، تُہی کٔرزیو زیادٕ پہمتھ پنُن پان حساس تہٕ بیدار پیش۔ باٹنی تہِ پٔرِو، زالجی تہِ پٔرِو، کیمسٹری تہِ پٔرِو، کمپیٹیٹو ایگزام تہِ کٔرِو کوالیفاے، نیٹ تہِ کٔرِو کوالیفاے، ہاے کلاس بزنس مین تہِ بٔنِو، پروفیسر تہِ بٔنِو، لیکچرر تہِ بٔنِو۔ مگر یُس چیٖز کمپلسری چھُ، یُس کمپلیٹ وے آف لائف چھُ، یِمن کُن ژٕ وٕچھان چھُکھ، تِہنٛزٕ فایلہٕ چھِ آز نٮ۪بر نیران۔ تتہِ کیٛاہ چھُ؟ درٛایا فایلہٕ، درٛایا؟ درٛایا کِنہٕ نہٕ؟ تتہِ کیٛاہ درٛاو؟ ایکسپلائٹیشن، استحصال، کچھ بھی نہیں، کچھ بھی نہیں، ذرہ بھر انسانیت کی رمق باقی نہیں ہے۔ ان کے یہاں انسانیت مر چکی ہے، ان کے یہاں انسانیت دفن ہو چکی ہے، ان کے یہاں انسانیت کا کوئی وزن نہیں ہے، ان کے یہاں بچوں کا کوئی مقام نہیں ہے۔ اگر آپ کچھ دنیا کو دینا چاہتے ہو تو آپ کو آگے آنے کی ضرورت ہے اور سیکھنے کی ضرورت ہے۔ ژٕ چھُکھ تٔمِس پیغمبر صلی اللہ علیہ وسلم سُنٛد اُمتی، ییٚمِس متعلق غٲر گٔے وننہٕ خٲطرٕ تیار۔ A big revolution in a short period. In my opinion, he must be called the savior of humanity. الحق ما شهدت به الأعداء. حق گوٚو سُہ ییٚمِچ غٲر گوٲہی۔ ڈاکٹر راما کرشن راو گوٚو وننہٕ خٲطرٕ تیار۔ غٲر گٔے وننہٕ خٲطرٕ تیار۔ اگر آز تہِ چھِ انسٲنیتس نجات مطلوب، تیٚلہِ گٔژھِن سٲری تٔتھۍ نایہِ منٛز سوار، یُس ناو ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ باقٕے چیٖز چھِ، تِمو سۭتۍ چھُنہٕ نجات میلن وول۔ تتہِ چھُ صرف استحصال، تتہِ چھُنہٕ انسٲنیت۔ مگر آز کیٛاہ چھِ سٲنۍ حال؟ أسۍ چھا ہیٚچھنہٕ خٲطرٕ تیار؟ اتھ ووٚن اسلام آباد کہِ أکۍ یارن نعت خوانن، دوٚپُن، مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فکر بدلٕے۔ متہٕ گٔژھتن میٹرکس تام درسگاہ، ٹویلتھس تام درسگاہ، بیٚیہِ ہن پکہٕ بہٕ برونٛٹھ۔ متہٕ تگہِ تٔمِس خاندر کرنہٕ پتہٕ تہِ سورہ فاتحہ پرُن۔ مٲلِس ماجہِ چھا فکر میانیو مسلمانو؟ فکر چھا؟ اگر باٹنی کلاس مِس گوٚو، کالچن چھُ دۄن بٲژن گژھان لڑٲے۔ مےٚ کوٚرُے سرن فون، ییٚمۍ چھُے نہٕ باٹنی کلاس دیُتمُت۔ کٔمۍ کوٚر فون؟ سرن۔ أمِس ؤنۍ زِ انڈایریکٹلی خاندارنہِ کُن گژھان۔ مول حظ، خاندار حظ متوجہ۔ أمِس ؤنۍ زِ اگر أزکہِ پتہٕ کمپلینٹ آیہِ، ییٚتہِ چھے نہٕ جاے، بہٕ چھُس پنُن خوٗن زالان، ژےٚ چھُے کوچنگ سینٹر خٲطرٕ فیس، بہٕ کرٕ نہٕ انکار، مگر یِہوٚے بچہِ، یہِ کٔرتن خاندر، أمِس مت ٲسۍتن امہِ پتہٕ پتہٕے اسلامٕکۍ پانٛژھ شعبہٕ۔ فکر چھا؟ فکر چھا؟ توے ووٚن خالدن، دوٚپُن، مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنی لسنُک مقام، ہے ہے۔ یہِ کتھ پتہٕ؟ جیٚمہِ چھُ ٹورنامنٹُک فاینل۔ کٲشُر چھُ ییٚتہِ پٮ۪ٹھ نیران، 5000 رۄپیہِ خرچاوان۔ جیٚمہِ چھُ خبر بارہمولہُک ٹیٖم، سرینگرُک ٹیٖم، اننت ناگُک ٹیٖم، یِمن چھِ پنٕنۍ فین فالوئنگ، چھکھ نا؟ فین فالوور چھِ کران کال صحیح، دپان صُبحن چھُ سٲنِس ٹیٖمس فاینل۔ یِم چھِ 10,000 رۄپیہِ دِنہٕ خٲطرٕ تیار۔ کرکٹ تماشہٕ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ گٔژھتن روتل، گٔژھتن دۄہل، گٔژھتن زٕ دۄہ، گٔژھتن ترٛےٚ دۄہ، امیُک چھُنہٕ پرواہ۔ کرکٹ تماشہٕ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ ماہِ رمضان چھُ یِنہٕ وول، قاری قرآن چھُ۔ أمۍ دیُت گۄڈٕنِکۍ دۄہ 1 گنٹہٕ تہٕ 25 منٹ، یا دِتِن 20 منٹ۔ یکدم گٔے شفیق صٲبس برونٛٹھ کُن، یکدم گٔے انتظامیہس برونٛٹھ کُن۔ أمِس دپہا زیادٕ مہ لاگ وقت، 45، 50، 55 منٹ گٔے ٹھیٖک۔ یہِ شوٗبہِ نہٕ زیادٕ۔ ادٕ ہوٚتہِ گژھِ تِم 4-4 گنٹہٕ۔ آز چھِ کمٕے پہم اوے، کیازِ چوکا تہٕ چھکا چھُ۔ چوکا تہٕ چھکا چھُ، تمہِ موٗجوٗب آسن واریاہ وٕنکیٚنس موبایلس پننہِ أچھ زٕ رلٲیِتھ۔ کیازِ تِمن چھُ شاید پننہِ جایہِ خیال، امہِ سۭتۍ چھِ سانہِ زندگی کینٛہہ تام میلن وول۔ یہِ چھُ کٲشِر پٲٹھۍ ترجمٲنی کران۔ کرکٹ تماشہٕ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہے ہے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہے ہے۔ پتہٕ ونان رشتہٕ دارن، ووٚن خالدس رفیقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح شام ہے ہے۔ ادٕ کر نثار دیٖنس یِم صبح شام ہے ہے۔ وۄنۍ کیٛاہ اوس کرُن؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل۔ یا اوس 9 وُہُر یا اوس 7 وُہُر۔ انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ مالک اوس کٲفر، مگر موج ٲس اُمہِ سلیم، سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ ییٚمۍ سُنٛد نکاح تۄہہِ بوٗزمُت آسہِ۔ ییٚلہِ أمِس خاندار گُزریو، عدت گُزرے، اَمہِ پتہٕ سوٗز مدیٖنٕکۍ بٔڑۍ مہنی پیغامِ نکاح۔ تٔمِس گوٚو خیال، یہِ بوزِ میون پیغام، أمِس یی نہٕ پژھ۔ دَپہِ، مےٚ چھُ سوزُن ابو طلحہ پیغامِ۔ مےٚ نِش چھُ سۄن، مےٚ نِش چھِ چاندۍ، مےٚ نِش چھِ فیکٹریز، مےٚ نِش چھِ دینار، مےٚ نِش چھِ درہم۔ مگر تتہِ اوس معیار بدل، اسہِ نِش چھُ معیار بدل۔ فرمانس، انی اسلمت، فإن اسلمت نکحتک۔ ژےٚ تہٕ مےٚ گژھی نہٕ توٚت تام نکاح، یوٚت تام نہٕ ژٕ تہِ مانکھ یہِ مےٚ چھُ مونمُت۔ اگر اسلام کرکھ قبول، تیٚلہِ چھَس بہٕ ژےٚ سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ پتہٕ آسی ژےٚ خیال، أمِس گژھِ لالٕچ، یہِ دی مےٚ مہر لچھ کرور۔ بہٕ تھاوٕ کائناتس اندر یہِ شان تہٕ یہِ عظمت۔ کٔرنس اللہ تعالیٰ مزید پننِس رحمتس اندر جاے۔ أسۍ تہِ کٔرِن یِژھے ماجہِ کورِ تہٕ ہمشیر عطا۔ سانٮ۪ن ماجن تہٕ کورٮ۪ن تہِ کٔرِن یِہوٚے کردار تہٕ گفتار عطا۔ فرمونس، ژےٚ ما خیال یہِ منٛگہِ مےٚ مہرس منٛز دینار تہٕ درہم؟ بہٕ چھُسے ونان، چٲنِس تہٕ میٲنِس نکاحس روزِ مہر چون قبول اسلام۔ چون قبول، مےٚ چھُنہٕ کٕہٕنۍ رۄپے ضروٗرت۔ ژٕ کر صرف اسلام قبول، بہٕ چھَس ژےٚ سۭتۍ نکاح کرنہٕ خٲطرٕ۔ أمی وٕچھ 7 وُہُر یا 9 وُہُر چھُ علماء لیکھان۔ تمہِ ساتہٕ ٲس أمِس یِژھ غُربت، مےٚ چھُ پوٚرمُت، اگر کٲنٛسہِ میون پرُن باسہِ کمزور، سُہ کٔرۍزیو مےٚ تصحیح۔ أمِس ٲس نہٕ بچس یزار سُونُک طاقت۔ أمۍ کٔر ڈُپٹس زٕ حصہٕ۔ أکِس حصس بنووُن بچس یزار، بیٚیہِ حصہٕ چھُپووُن پنُن سر، تتھ ونہٕ بہٕ سرِ مبارک، ون سا کِنہٕ نہٕ؟ بیٚیہِ حصہٕ سۭتۍ۔ 7 وُہُر تہٕ 9 وُہُر اوٚنُن، ایڈمِشن کوٚرنس تتھ دارالعلومس منٛز، تتھ درسگاہس منٛز، ییٚتہِ پرنسپل اوس محمد رسول اللہ صلی اللہ علیہ۔ 9 وُہُر کوٚرُن حوالہٕ پنُن اولاد جناب محمد رسول اللہ۔ مےٚ کوٚر مِلک ٹیٖتھ یِنَے پنُن بچہِ کرٛنٛچس حوالہٕ۔ کتھ کوٚرُم حوالہٕ؟ کرٛنٛچ۔ مےٚ کوٚر انگلش میڈیمس حوالہٕ۔ مےٚ کوٚر مشنری سکوٗلس حوالہٕ، ییٚتہِ فار فلنگ ایریہٕکۍ مُسلمان مٲلۍ چھِ راتس نایہِ منٛز راتھ گُزاران۔ مشنری سکوٗلُک فارم چھُ صُبحن حٲصِل کرُن، بہٕ گژھٕ آسُن گۄڈٕنیتھ لاینہِ منٛز۔ ادٕ تتہِ رٲوتن میٲنِس نیٚچوِس تہٕ کورِ دیٖنٕے اسلامٕے، مگر میون نیٚچو گژھِ انگریزی ہیٚچھُن، یہِ گژھِ بوٗلۍ پرُن سۄے، ییٚمۍ بولہِ از مُسلمان چھُ مرعوب کوٚرمُت۔ أمِس قرآن ٲسۍتن یا أمِس حدیث ٲسۍتن یا أمِس سیرت ٲسۍتن یا أمِس اسلامٕکۍ پانٛژھ شعبہٕ معلوم ٲسۍتن یا مت ٲسۍتن، أمِس کیٛاہ چھُ؟ أمِس گژھِ تہِ آسُن یتھ کُن از سماج مٲیِل چھُ۔ ہے من چھو تِژھے کوٗرِ، ہمساے کورِ نی زٕ نمبر علاوٕ۔ یِم چھِ أنۍمٕتۍ 493۔ أمۍ کوٗتاہ أنۍمٕتۍ؟ 495۔ کالچن چھُ لگان اکاؤنٹیبلٹی، احتساب۔ ہمساے کورِ کیازِ نی زٕ نمبر علاوٕ؟ ہے با کوٚرتھس ژےٚ کمزور ہمساین منٛز۔ أمۍ سٕنٛز کورِ نی 495، میانہِ کورِ نی 493۔ أمۍ سٕنٛدۍ نیٚچی نی 497، میٲنۍ نیٚچی نی 495۔ ترٛٮ۪ن نمبرن پٮ۪ٹھ چھُ رٮ۪تس افسوس گژھان، مگر 497 نِنہٕ وول مت ٲسۍتن میٹرکس تام زٕہٕے مسجد۔ فکر چھا؟ فکر چھا؟ لڑاے بغٲر، جھگڑٕ بغٲر، ہمہِ بغٲر، مسلکی تضاد بغٲر۔ یہِ مت ٲسۍتن ایم اے کرنس تام مسجد۔ بہٕ چھُس پھیران ییٚمے اسلام کہِ برکت سٲرسٕے۔ أکِس علاقس گوس بہٕ، تتہِ ووٚن مےٚ تمہِ علاقہٕ کیو مُسلمانو، 23 وُہُر چھُ جوان۔ کٔژ وُہُر؟ دوٚپُکھ، کٕہٕنۍ دی نہٕ گامہٕ منٛز گوٲہی، 23 ؤرین منٛز چھِ اکہِ لٹہِ کٲنٛسہِ وٕچھمُت مسجد منٛز۔ کٔژ وُہُر چھُ؟ 23 وُہُر۔ بین العبد والکفر والشرک ترک الصلاۃ۔ أکِس مُشرِکس، أکِس کافرس تہٕ أکِس مُسلمانس یۄس عمل چھِ فرق کرن واجِنۍ، سۄ کۄس چھِ؟ یُس 23 وُہُر وٲتِتھ آسہِ نہٕ اکہِ لٹہِ تہِ مسجدِ منٛز ژامُت۔ تۄہہِ چھا باسان سُہ آسہِ روٗدمُت مُسلمان؟ مُسلمان آسہِ روٗدمُت؟ تۄہہِ چھا پتہ تٔمِس آسہِ روٗزمٕژ اسلٲمی فکر؟ سُہ آسہِ بدل فکرِ نال۔ شاید آسہِ سُہ ایتھیزمُک شکار، سُہ آسہِ أنٛدٕرۍ أنٛدٕرۍ ایتھسٹ بنیومُت۔ اتہِ کوٚر 7 وُہُر یا 9 وُہرٕے اُمہِ سلیمن پنُن اولاد حوالہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھٲیزیو توجہ۔ تہٕ اکہِ لٹہِ آیہِ پانہٕ عرض کوٚرُن، ادعو اللہ۔ تُلکھ نہ حض پنٕنۍ دستِ مبارک، یا رسول اللہ صلی اللہ علیہ وسلم۔ ادعو اللہ۔ دعا کٔرِو حض۔ فرموس، کٔمۍ سٕنٛدِ خٲطرٕ؟ أمۍ سٕے یُس مےٚ 7 وُہُر یا 9 وُہُر کوٚرُے حوالہٕ۔ وۄنۍ ہیوٚتُن یہِ بوٚڑ گژھُن۔ أمِس کر تہٕ حظ دُعا، یا رسول اللہ۔ أمۍ کٔرٕے نہٕ حظ خدمت، أمِس میٲنِس گوٚبرس کر تہٕ دُعا۔ پیغمبر کریم صلی اللہ علیہ وسلم تُل دستِ مبارک، کٔرِن یِم دُعہٕکۍ الفاظ سانٮ۪ن اولادن ہٕنٛدِ حق تہِ قبول۔ فرموس، اللهم بارك، اللهم بارك، پروردگارا برکت کر عطا۔ اللهم بارك له في ماله وعمره وولده وبارك له فيما أعطيته۔ پروردگارا، موج چھِ آمٕژ أمۍ سٕنٛز دُعا کرناونہِ، بہٕ چھُس أمِس گوٚبرٕ سٕنٛدِس حقس اندر دُعا منٛگان۔ مالس تہِ کٔرزٮ۪س برکت، عمرِ تہِ کٔرزٮ۪س برکت، اولادن تہِ کٔرزٮ۪س برکت۔ یہِ کینٛژھا أمِس سوزٮ۪کھ، تتھ کٔرزٮ۪س برکت عطا۔ دپان، دُعا کوٚر قبول پروردگارن۔ کرکھ نا سانٮ۪ن اولادن ہٕنٛدِ حق تہِ قبول، کرکھ نا ونن وٲلۍ سٕنٛدِ حق تہِ قبول، بوزن والٮ۪ن ہٕنٛدِ حق تہِ قبول۔ فرماوان، باغ ٲسۍ سارنٕے، مےٚ تہِ اوس باغہٕ ٹُکرا۔ سارنٕے مدیٖنہٕ کٮ۪ن باغہٕ والٮ۪ن اوس باغس نیران اکہِ لٹہِ فصل ؤریس اندر، مگر میٲنِس باغس اوس دۄیہِ لٹہِ فصل کران عطا پروردگار۔ کیٛاہ کران عطا؟ دۄیہِ لٹہِ کران فصل عطا۔ اولادن ہُنٛد وٕچھنووُس رۄبن 110 ہُنٛد بہار۔ 110 بٲژن اوسُس زیُٹھ۔ کُس؟ انس بن۔ کٔژن بٲژن؟ 100 تہٕ، اللہ اکبر۔ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد۔ 110 بٲژن ہُنٛد زیُٹھ بنووُس ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ برونٛٹھ پہم پٔکِو۔ وبارك له فيما أعطيته۔ بیٚیہِ کٔرزٮ۪س تتھ سٲرسٕے برکت، یہِ کینٛہہ ژٕ أمِس عطا۔ أمِس اوس غلام اکھ، تٔمِس اوس ناو سیرین۔ کیٛاہ اوسُس ناو؟ سیرین۔ سٲری پٔرِو رحمت اللہ۔ یہِ چھُ تابعی۔ أمۍ سُنٛدُے نیٚچوٗ بنیو صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول۔ تٔمِس اوس ناو محمد ابن سیرین۔ کیٛاہ اوسُس ناو؟ اما یہِ کیٛازِ بنیو ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول؟ ییٚلہِ تحقیق کوٚر علماہو، دوٚپُکھ، أمِس چھُ تَمہِ دُہُک اثر یُس انس بن مالکس کوٚر محمد رسول اللہ۔ کمہِ دُہُک اثر؟ یُس کٔمِس آو کرنہٕ؟ انس بن۔ تُہۍ ہیٚکِو سوال کٔرِتھ، کِتھ پٲٹھۍ حظ؟ کیٛازِ سیرین اوس غلام کٔمِس؟ انس بن۔ سارنٕے مکاتبِ فکرن تہٕ سارنٕے سکول آف تھاٹ والٮ۪ن نِش چھُ غلام یِوان پنٕنۍ پراپرٹی مُجرا۔ غلام کیٛاہ چھُ یِوان؟ پراپرٹی مُجرا۔ رسول اللہ صلی اللہ علیہ وسلم اوس دعا کوٚرمُت، یہِ کینٛژھا انس بن مالکس پراپرٹی چھِ، تتھ کٔرزِ برکت۔ امہِ دُہُک اثر ووت غلامس تہِ۔ غلامس سوٗز پروردگارن اولاد۔ غلامن کوٚر اولادس ناو محمد۔ کیٛاہ کوٚرنس ناو؟ یہِ بنیو تیوٗتاہ بوٚڑ عٲلِم صحابو پتہٕ، یُس ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ چھُ محمد ابن سیرین رحمت اللہ، رحمت اللہ علیہ۔ میانیو عزیزو، میانیو شفیقو، اسہِ چھِ مسکلکولیشن۔ اگر أسۍ دیٖن سوز، اگر أسۍ دیٖن پوٚر، اگر أسۍ دیٖنہٕ خٲطرٕ دۄہ دیُت، اگر أسۍ جماعت خٲطرٕ پنُن وقت کوٚر صرف، اگر أسۍ درسِ قرآنس بیٖٹھۍ، اگر أسۍ درسِ حدیثس بیٖٹھۍ، اسہِ گژھِ شاید فاینانشلی کمزوری، اسہِ گژھِ شاید دُنیٲوی طور کمزوری۔ حدیث بوٗزِو تُہۍ گوٚبرۍ میٲنۍ، بہٕ چھُس وُنہِ کران شرح، مےٚ مۄکلن نہٕ تِم پانٛژھ شعبہٕ۔ بہٕ چھُس شرح کران، اسہِ پٮ۪ٹھ چھُ علم حٲصِل کرُن فرض۔ صحابو کوٚر اتھ پٮ۪ٹھ عمل، تِم گٔے ابدالآباد۔ أسۍ گٔے دیٖن تراوان پسِ پُش، أسۍ گٔے ذلیل تہٕ بہت ہونے کے باوجود ہمارے گھروں میں بے قراری پائی جاتی ہے، ہمارے گھروں میں بے سکونی نظر آتی ہے، ہمارے گھر ویران نظر آتے ہیں۔ بہت کچھ ہونے کے باوجود ہمارا اولاد ہم سے روٹھا ہوا نظر آتا ہے، بگڑا ہوا نظر آتا ہے، نافرمان نظر آتا ہے۔ آپ کو لگتا ہے کہ شاید بڑا آفیسر بنانے سے میں نے اپنی ذمہ داری نبھائی، اپنی ذمہ داری کا حق ادا کیا؟ قطعاً واللہ، قطعاً واللہ، قطعاً واللہ۔ بوٚڑ آفیسر بناوتن پنُن نیٚچو، پنٕنۍ کوٗر، حق ہیوٚکُکھ نہٕ وٲلِتھ۔ ما نهل والد عن ولده إلا من حسن أدب۔ اگرچہ اتھ حدیثس کینٛہہ علماء چھِ کران کلام، گوٚبرۍ میٲنۍ تھٲیزیو یاد، مگر اس کے باوجود مانان چھُ یہِ حدیث صحیح۔ فرماوُکھ، کٕہٕنۍ تہِ بوٚڑ تحفہٕ چھُنہٕ مٲلۍ سُنٛد اولادس تیوٗتاہ عظیٖم، یوٗتاہ تٔمِس حسنِ ادب چھُ۔ یوٗتاہ تٔمِس کیٛاہ چھُ؟ ییٚلہِ ژےٚ پنُن اولاد آسٮ۪تھ لۄکچار پٮ۪ٹھٕے بنوومُت با اخلاق تہٕ با، یہِ اخلاق کتہِ ہیٚچھِ سُہ؟ باٹنی، زولجی، کیمسٹری، فزکس اندر چھُنہٕ آداب تہٕ اخلاق۔ تتہِ چھِ بس انفارمیشن، نالج۔ وہاں پہ اخلاق اور آداب کا کوئی نمونہ آپ کو نظر نہیں آئے گا۔ آداب اور اخلاق سکھانے کے لیے ہمیں قرآن سے رشتہ مضبوط سے مضبوط تر کرنا ہوگا، حدیث سے اپنا رشتہ مضبوط سے مضبوط تر کرنا ہوگا۔ کیازِ اولادس آسہِ تیٚلہِ پتہ، وبالوالدین۔ کینٛہہ چھُنہٕ کنہِ پرِ کِس مُسلمانس، نوگام کِس مُسلمانس، پہرِ کِس مُسلمانس، ساؤتھ کِس مُسلمانس، سینٹر کِس تہٕ نارتھ کِس مُسلمانس از اجازت، سُہ کرِ پننٮ۪ن اولادن ہٕنٛز شکایت۔ سُہ مول ہیٚکہِ شکایت کٔرِتھ، ییٚمۍ مٲلۍ گۄڈٕنیتھ قرآن، کتبِ ستہ پرنومُت آسہِ۔ اگر امہِ پتہٕ اولاد نیرِ نافرمان، أسۍ کرو شکایت قبول۔ اگر نہٕ ژےٚ اولاد قرآن پرنووُتھ، کتبِ ستہ پرنووُتھ، پتہٕ اگر سُہ نافرمان درٛاو، یہِ چھُنہٕ اولادس قصوٗر۔ یہِ کٔمِس چھُ قصوٗر؟ یہِ کٔمِس چھُ قصوٗر؟ مٲلِس ماجہِ چھُ قصوٗر۔ کیازِ؟ فاروق اعظمس نِش آو مول رضی اللہ تعالیٰ عنہ۔ نیٚچو چھُم سٮ۪ٹھاہ بے عزتی کران، بگڑیومُت، سُہ چھُم مار پیٖٹ کران۔ فاروق اعظمس ییٚلہِ وقت رضی اللہ تعالیٰ عنہ، أنۍہُن سُہ گرفتار کٔرِتھ۔ نیٚچو حض، نیٚچو اوٚنُکھ گرفتار کٔرِتھ۔ ہے مٲلِس کیازِ حض چھُکھ لایان؟ ہے مٲلِس کیازِ حض چھُکھ بے عزتی کران؟ أمِس تہِ اوس حض کینٛہہ میون حق، پتہٕ دِ حض مےٚ سزا۔ أمِس اوس حض کینٛہہ حق میون؟ اہن سا گوٚبرا، وَن حض کیٛاہ؟ گۄڈٕنیُک حق اوس چٲنِس مٲلِس چون، ییٚلہِ أمۍ چانہِ ماجہِ ہُنٛد کوٚر انتخاب، سُہ گوٚژھ آسُن دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ کتھ؟ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ تَلہٕ حض أمِس پرٛژھکھ میٲنِس مٲلِس، ییٚلہِ ژےٚ میانہِ ماجہِ ہُنٛد انتخاب چھُتھ کوٚرمُت، سۄ کۄس چھِ؟ فرمونس، سۄ چھِ مجوسی، آتش پرست۔ کیٛاہ چھِ؟ آتش پرست۔ امہِ پتہٕ ییٚلہِ ژٕ زاکھ وۄنۍ، تمہِ پتہٕ اوسُس دوٚیِم حق، أمِس اوس کرُن پننِس بچس اسلٲمی ناو، رُت ناو۔ پرٛژھتس، دپتس، ناو کیٛاہ کوٚرتھم؟ ناو چھُم جعل، جیم عین تہٕ لام۔ یہِ چھُ آسان گندگی منٛز کیوٚم۔ کیٛاہ چھُ آسان؟ ناو کیٛاہ چھُن أمۍ کوٚرمُت؟ جعل۔ امہِ پتہٕ کیٛاہ حض حق اوسُس؟ یُتھُے ژٕ فصیح اللسان بنییکھ، زبان آیایی، امہِ پتہٕ اوس سُہ ہیٚچھناوُن حسنِ ادب، حسنِ۔ تَلہٕ حض أمِس وَنکھ، زانٛہہ چھُتھا مےٚ قرآنِ مجیدٕچ اکھ آیت ہیٚچھنٲومٕژ، اکھ حدیث مبارک ہیٚچھنومُت، اکھ دعا ہیٚچھنومُت؟ تَلہٕ حض پرٛژھ میٲنِس ابا جانس۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚتھ مٲلِس، قصوٗر چھُے؟ قصوٗر چھُے؟ قصوٗر چھُے پانس۔ قصوٗر چھُے ییٚلہِ اولاد ژٕ دیٖن پرناوہن۔ گوٚبرۍ میٲنۍ تھاین یاد، تیٚلہِ چھُ پتہٕ اولاد بنان تیُتھ، سُہ چھُ دپان، بہٕ چھُس نہٕ دوٚیمِس پورس منٛز کھوٚتمُتُے۔ ماجہِ ہٕنٛزِ موجوٗدگی اندر، ماجہِ ہٕنٛزِ، کیازِ چھُس نہٕ کھوٚتمُت؟ فرماوان، موج ٲس آسان بۄنہٕ کنہِ۔ مےٚ اوس باسان، اگر بہٕ دوٚیمِس پورس کھسہٕ، یہِ گژھِ ماجہِ ہٕنٛدِس قدر و منزلتس سۭتۍ کمی۔ بہٕ چھُس نہٕ ماجہِ ہٕنٛزِ موجوٗدگی اندر گۄڈٕنِکۍ پور پٮ۪ٹھ دوٚیمِس پورس کھوٚتمُت۔ یہِ نہ حض چھُ عام، یہِ چھُ امام بخاری سُنٛد وۄستاد کران بیان۔ سٲری پٔرِو رحمت اللہ۔ امام بخاری سٕنٛدِس وۄستادس پرٛژھُکھ، دوٚپُکھ، "ژٕ کیازِ کھوٚتُکھ نہٕ؟" دوٚپُکھ، "موج آسہِ بۄنہٕ کنہِ، بہٕ آسہٕ، مےٚ باسیو، یہِ چھُ مٲلِس ماجہِ ہٕنٛدِس قدر و منزلتس منٛز کمی۔ مےٚ چھُنہٕ کھیوٚمتُے زانٛہہ ماجہِ سۭتۍ یِکوَٹہٕ أکسٕے بانس اندر بالغ گژھنہٕ پتہٕ۔" فرموس، "کیازِ؟" دوٚپُن، "مےٚ سوٗنٛچ، اگر مےٚ ماجہِ سۭتۍ غذا ہیوٚت تناول کرُن، اگر مےٚ مال کُنہِ چیٖزس کُن پیوٚو، أتھۍ چیٖزس کُن پیوٚو مال میانہِ ماجہِ تہِ۔ اگر مےٚ ماجہِ ہٕنٛدِ اتھٕ نِنہٕ برونٛٹھ پنُن اتھٕ تتھ چیٖزس کُن نیوٗ، بہٕ ما گژھٕ نافرمان؟ بہٕ ما گژھٕ نافرمان؟" یہِ سبق چھُنہٕ باٹنی تہٕ زالجی اندر، یہِ سبق چھُ بخاری شریف کِس شرحس منٛز۔ یہِ سبق چھُ مسلم، ترمذی، ابو داؤد، ابن ماجہ۔ یہِ چھُ سنن ترمذی، عبداللہ بن عمر رضی اللہ عنہما کران بیان، فرماوان، ان رجلا اتى النبي علیہ وسلم، شخص آو در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ توجہ تھٲیزیو مےٚ کُن گوٚبرۍ میٲنۍ۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ فقال یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ، انی اصبت ذنبا عظیما۔ تس کوٹھس گوٚو بوٚڑ گۄناہ سرزد۔ گۄناہ چھُنہٕ تتہِ ہٲیِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، مگر حدیث چھُ، انی اصبت ذنبا عظیما۔ تس کوٹھس گوٚو بوٚڑ گۄناہ سرزد، فہل لی من توبۃ، مےٚ بوٚڑ گۄناہ سرزد گژھن وٲلِس چھا حض توبہٕ رۄب سٕنٛدِ دربار؟ أسۍ کِتھ پٲٹھۍ توبہٕ کرو؟ وضو کران، زٕ رکعت نماز پران، معٲفی منگان، تی چھا کران؟ مگر تُہۍ وٕچھِو شریعت، تُہۍ وٕچھِو دیٖن۔ فرموس، ہل لک من ام، اے بوٚڑ گۄناہ گژھن والہِ موج چھے زندٕ؟ توبہ حض۔ غور کٔرۍزیو، یِم میٲنۍ گوٚبرۍ کرن غور، یِمن متعلق آز شکایت یِوان۔ یِم چھِ ونان، نحن سلفیون، مگر ماجہِ سۭتۍ ووتمُت زٕ رٮ۪تھ کتھ، سلفی لڑکہٕ۔ بہٕ نہ حض چھُس یہِ مٲلِس سۭتۍ کتھا وتھا کران، یہِ چھُ سلفی لڑکہٕ۔ یہِ چھا سلفی کِنہٕ سیلفی؟ یہِ چھُ سیلفی۔ یہِ گوٚو نہٕ سلفی، یہِ گوٚو سیلفی، سیلفی۔ اَسہِ چھا سلفی ضروٗرت کِنہٕ سیلفی؟ اَسہِ چھُ سلفی ضروٗرت۔ سلفی یُس آسہِ، سُہ ہیٚکہِ نہٕ مٲلِس تہٕ ماجہِ سۭتۍ کتھ ترٲیِتھ، سُہ ہیٚکہِ نہٕ مٲلِس تہٕ ماجہِ تھی بڑِ کلام کٔرِتھ کینٛہہ۔ یہِ چھُ دپان، انا سلفی۔ مگر ہوٚتہِ یِوان أمۍ سُنٛد مول، یہِ حض چھُ برٛونٛٹھمِس صفس آسان عبدالقیوم صٲبس، مشتاق احمد ویریس۔ دپُس، ژےٚ کٔژِ لٹہِ چھُتھ مےٚ لویمُت؟ تَلہٕ حض پرٛژھُس۔ أمۍ آسان 10 لٹہِ لویمُت۔ کٔمِس؟ مٲلِس تہٕ۔ ییٚتہِ چھُ یِوان دوٗنے بہہِ۔ اللہ اکبر۔ گوس جمعہ قبول، گوسا؟ جمعہ گوسا قبول؟ ہے، یہِ بوٗزتن الکندی صٲبُن واز۔ یہِ ٲسۍتن مشتاق احمد ویری سٕنٛدِس پرٛٮ۪تھ کُنہِ اجتماعس یِوان۔ اگر مول ناراض، اگر موج ناراض، بہٕ ناراض گژھُن چھُ سہل۔ أمِس بدقسمتس چھُ عرشہِ وول ناراض۔ أمِس بدقسمتس نہ چھُ سجدٕ قبول، نہ چھُ توحید قبول، نہ چھُ ریش قبول، نہ چھُ گۄڈو ہیوٚر یزار۔ تھاوُن قبوٗل۔ رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ مٲلِس ماجہِ ہٕنٛزِ رضامندی منٛز چھِ کٔمۍ سٕنٛز رضامندی؟ رب سٕنٛز رضامندی۔ مٲلِس ماجہِ ہٕنٛزِ ناراضگی منٛز چھِ کٔمۍ سٕنٛز ناراضگی؟ رب سٕنٛز ناراضگی۔ میانیو عزیزو، أمۍ چھُ بوٚڑ گۄناہ کوٚرمُت۔ کیٛاہ چھُن کوٚرمُت؟ بوٚڑ گۄناہ۔ فہل لی من توبۃ، میانہِ خٲطرٕ چھا توبہ؟ لگہٕ ہا اتھ نسخہٕ دِنس محمد رسول اللہ، لگہٕ ہا سا تعلیٖمِ مبارکہس، لگہٕ ہا سا اصلاح کرنس۔ اگر میون سورُے عیال آسٮ۪س فدا، حق وسیا نکھٕ؟ اگر راتس دۄہس درود پرس، حق وسیا نکھٕ؟ پٔزۍ پٲٹھۍ چھُ لیوٚکھمُت علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، دپان، ییٖتیٛاہ شاہ کھسان تہٕ وسان چھِ، اگر پرٛٮ۪تھ کُنہِ شاہس کھسنس تہٕ وسنس پٮ۪ٹھ درود سوزکھ محمد رسول اللہ، فلا عد حقہ، تمہِ پتہٕ تہِ ہیٚککھ نہٕ حق نکھٕ وٲلِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ بوٚڑ گۄناہ گوٚمُت۔ یہِ چھُ توبُک نسخہٕ ژھانڈنہِ آمُت۔ فہل لک من ام، موج چھیا؟ ہے بوٚڑ گۄناہ کرن والیا، موج چھیا؟ قال لا۔ دوٚپُن، موج چھِ گُزریمٕژ یا رسول اللہ۔ پتہٕ قدر۔ ییٚلہِ موج، بہٕ چھُس بُجرس کُن پکان، ییٚلہِ نہٕ بہٕ شیٖشہٕ اَز وٕچھان چھُس۔ بہٕ ییٚلہِ نیران چھُس، مےٚ چھِ ژورِ لٹہِ، پانٛژِ لٹہِ وٲلدٕ کران دۄہس فون، "گوٚبُر کھیوٚتھٕ کینٛہہ؟ گوٚبُر ٹھیٖک چھُکھٕ؟" ییٚلہِ یہِ نعمت چھِ نیران، پتہٕ کُس کرِ فون؟ اللہ اکبر۔ پتہٕ کُس کرِ فون؟ ییٚمہِ سفر پٮ۪ٹھ بہٕ آس، اللہ تعالیٰ أنِن تَمہِ سفرٕ کٮ۪ن مُسافِرن سارنٕے۔ ییٚلہِ بہٕ گۄڈٕنِکہِ لٹہِ آس، 2 ؤری گُزرنہٕ پتہٕ ییٚلہِ بہٕ گرٕ ووتُس، مےٚ یِم پنٕنۍ قریب خٲر خواہ ٲسۍ، تِمو ؤنۍ مےٚ اکھ کتھ، سۄ ونہٕ بہٕ تۄہہِ، سۄ کرٕ بہٕ تۄہہِ سۭتۍ شیئر۔ دوٚپُکھ، "ہے مولوی صٲب، یہِ چٲنۍ وٲلدٕ ٲس آسان 2 ؤرین لگاتار براندس پٮ۪ٹھ بِہِتھ گیٹس کُن وٕچھان۔" کُکُن وٕچھان؟ دوٚپُن، "تمیُک تھٲیزِ خیال۔" 2 ؤرین۔ از تہِ چھِ واریاہ ماجہِ وٕچھان، یِم اُکُن چھِ وٕچھان، تِمن تہِ یِیِن گیٹ بٕژراونہٕ تہٕ وٲتنکھ پنٕنۍ اولاد پننٮ۪ن گرن کُن۔ یِمو خٲر خواہ، یِم مےٚ پنٕنۍ خٲر خواہ ٲسۍ، دوٚپُکھ، "تمیُک تھٲیزِ خیال۔" أمۍ ماجہِ چھِ، یہِ ٲس صُبحٲے براندس پٮ۪ٹھ بیٚہوان، پتہٕ ٲس کتھ کُن وٕچھان؟ أمِس ٲسۍ برٛیٚنٛدۍ گژھان، "وُنہِ ترٛایہِ مےٚ پنُن اولاد گیٹ، وُنہِ ترٛایہِ مےٚ پنُن اولاد گیٹ۔" یہِ چھِ موج۔ اللہ اکبر۔ أمِس بٔنِو قدردان۔ یوٚتام یہِ آسان چھِ، ژےٚ کتھ چھُے ونُن مشتاق احمد ویریَس دعا کر؟ واللہ چھُ غلط فہمی منٛز اگر مےٚ ونیُکھ دعا کر۔ کالچن دِ پھش أمِس ماجہِ کھۄرن، بیٚیہِ دِس ڈٮ۪کس پھشا۔ پتہٕ ووٚنُس، "موجہِ، تُلکھ نا اتھٕ تھوٚد، کرکھ نا میٲنِس حقس، کرکھ نا میانہِ خٲطرٕ دعا؟" مٲلِس تہِ کالچس کھۄرن پھشا، ڈٮ۪کس پھشا۔ دوٚپُس، "ابا، مےٚ نا توٚگ وُنیُک تام ژےٚ سۭتۍ حُسنِ سلوٗک کرُن، مگر ابا، تُلکھ نا میانہِ خٲطرٕ اتھٕ تھوٚد؟" ییٚلہِ ابہٕ تہٕ امہٕ ییٚلہِ اتھٕ تھوٚد تُلہِ، تتہِ کیٛاہ چھُ مشتاق احمد ویری سٕنٛدِس دُعاہس وزن؟ تتہِ کیٛاہ چھُ بیٚیہِ کٲنٛسہِ مولوی سٕنٛدِس دُعا کرنس وزن؟ ژےٚ کتھ چھُے مےٚ ونُن؟ ژےٚ چھے صرف أمِس ماجہِ کالچن کھۄرن پھش دیُن، ڈٮ۪کس پھش دیُن۔ موجہِ، سختی چھم، ژٕ کر تِم دُعا۔ دُعا کرنٕچ چھِ تٲر۔ فرمووُکھ، ترٛےٚ دُعا چھِ لا ترد، تِم چھِنہٕ رد گژھان۔ تتھ منٛز چھُ اکھ دُعا یہِ تہِ، ییٚلہِ مول تہٕ موج چھُ تُلان اولاد سٕنٛدِس حقس منٛز اتھٕ تھوٚد، پتہٕ چھُ اولاد سٕنٛدِ خٲطرٕ دُعا کران۔ اتھ چھُنہٕ قبوٗلیتس منٛز کٕہٕنۍ تہِ پردٕ حٲیِل، مگر ژےٚ چھُ تٔمۍ سٕنٛدِس دِلس ٹھیس واتنومُت۔ سلفی ٲسِتھ تہٕ حنفی ٲسِتھ، تٔمِس چھُ دِل سردیومُت۔ یہِ چھُ واز بوزان، یہِ چھُ اجتماعن یِوان، مگر مےٚ سۭتۍ چھُنہٕ سیوٚد کلام کران۔ یہِ چھُ مےٚ کھرٛنٛگے تُلان تہٕ کھرٛنٛگے ترٛاوان۔ یہِ چھُ مےٚ سۭتۍ بدل رویہِ کران۔ ہے بڑِ گۄناہ گار، موج چھیا؟ دوٚپُن، موج چھِ گُزریمٕژ۔ فرموس، اچھا، وۄنۍ تہِ چھُ توبہٕ مُمکِن۔ فهل لك خالة؟ ماجہِ پتہٕ گٔے ماس۔ ماسا چھیا؟ اللہ اکبر۔ ماس چھیا گوٚبرا؟ قال نعم۔ دوٚپُن، ماس چھم زِندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فبرها۔ گژھ تٔمِس سۭتۍ کر حسنِ سلوک، بوٚڑ گۄناہ کری معاف پروردگار۔ کٔمِس سۭتۍ کرکھ حسنِ سلوک؟ ماسہِ سۭتۍ۔ بوٚڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ۔ گوٚبرو، باٹنی پرناوُن، زالجی پرناوُن، بہٕ نہٕ انکارس، مگر تیٚلہِ بنی یہِ وفادار ییٚلہِ پرنایہِ ہن محمد رسول اللہ صلی اللہ علیہ۔ یوٚتام نہٕ دیٖن پرنایہِ ہن پنُن اولاد، توٚتام تھٲیزِ نہٕ توقع کینٛہہ، یہِ ہیٚکہِ میون وفادار۔ اوے چھُ دیٖن پرناوُن فرض، دیٖن پرُن فرض۔ صحابہ پرنٲے پنٕنۍ اولاد دیٖن، تابعینو پرنٲے پنٕنۍ اولاد دیٖن، سانیو اسلافو پرنٲے پنٕنۍ اولاد دیٖن۔ تِم بنے تِہنٛدٮ۪ن چشمن ہُنٛد شہجار۔ ییٚلہِ تِمو دیٖن پرنٲے، تِم بنے تِہنٛدۍ وفادار۔ سٲنۍ اولاد گٔے اسہِ بُتھِ پھِرِ، اسہِ ہیٚچھنٲے نہٕ دیٖن، اسہِ ہیٚچھنٲے نہٕ قرآن تہٕ حدیث پنٕنۍ اولاد۔ یی ونیاو کٔمۍ؟ فاروق اعظم رضی اللہ تعالیٰ عنہن۔ ییٚلہِ تُہۍ دیٖن ترٲیِتھ باقٕے چیٖزن اندر عزت ژھٲنٛڈِو۔ از مۄکلیو اکوے نۄقطہٕ، بیٛاکھ نۄقطہٕ ونو بیٚیہِ ساتہٕ انشاءاللہ۔ بیٛاکھ نۄقطہٕ ونو بیٚیہِ ساتہٕ۔ البتہ دیٖنٕکۍ پانٛژھ شعبہٕ ٲسۍ مےٚ أنۍمٕتۍ تۄہہِ برونٛہہ کنہِ۔ اکہِ شعبُک کرٕ ہا بہٕ تۄہہِ برونٛہہ کنہِ تذکرٕ، مگر یپٲرۍ بجے 8۔ تۄہہِ تہِ چھُ دوٗر واتُن، مےٚ تہِ چھُ دوٗر واتُن۔ مےٚ روزِ لاسٹس پٮ۪ٹھ یِہے گُزٲرِش، اگر أسۍ یژھان چھِ پنُن گرٕ پُرسکوٗن وٕچھُن، پنُن گرٕ دیٖندار وٕچھُن، تیٚلہِ چھُ لٲزِم اسہِ پٮ۪ٹھ، أسۍ سٲری کرو انشاءاللہ پننِس پننِس گرس منٛز دیٖندٲری ہُنٛد ماحول قٲیِم کرنُک انشاءاللہ ارادٕ۔ ییٚتھۍ مجلس اندر پنٕنۍ اولاد ڈاکٹر تہِ بناوہوکھ، انجینئر تہِ بناوہوکھ، مگر گۄڈٕ بناوہوکھ دیٖندار انشاءاللہ۔ قرآن پرن وٲلۍ، حدیث پرن وٲلۍ، تمہِ سۭتۍ میلہِ اسہِ تہِ، تۄہہِ تہِ، سٲرسٕے سماجس خیر، بقا، رٕژر، کامیٲبی تہٕ کامرٲنی۔ پُرسکوٗن گژھِ سون سماج، یِمو تمام پریشٲنیو نِش دی رب کائنات نجات۔ پروردگارا بیمارن کر شفا۔ ییٚمہِ علاقہٕ کٮ۪ن واریاہن بیمارن ہُنٛد چھُ ذہنس اندر، مگر من جملہٕ کرو سارنٕے مسلمانن ہٕنٛدِ خٲطرٕ دعا، یِمن اندر فرقان نثار چھُ، محمد عتیق اللہ ڈار چھُ، محمد اشرف میر چھُ، بیٚیہِ باقٕے مسلمان مرد و مستورات۔ پروردگارا أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا سٲنۍ حاجات کر روا۔ پروردگارا سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، سانٮ۪ن زخمن کر مرہم۔ نیٚبرٕ کنہِ آسن واریاہ مسلمان مختلف مساجدن ہٕنٛدۍ نمایندٕ، تِمن کٔرزیو بھرپور معاونت۔ رب کٔرِو پننِس خیر و برکتس اندر جاے۔ مسجد شریف کے نزدیک زمین ہمسائے، یِہنٛز اہلیہ عبدالرزاق ملک بیمار، یِہنٛز اہلیہ، پروردگارا تس کر شفائے کاملہ، تس کر شفائے عاجلہ۔ دعائے مغفرت بالخصوص بلال احمد ملک، فاروق احمد نوگام، والدین بلال احمد وانی، حاجی علی محمد وانی، ساکن وانبل عبدالرحمن پرے۔ پروردگارا سارنٕے کرُکھ قبر پرنور، لحد پرنور، یِم زانہوکھ، یِم نہٕ زانہوکھ، سارنٕے ہٕنٛز قبر کر پرنور، لحد کر پرنور۔ پروردگارا سانٮ۪ن بے روزگار گوٚبرن کر رُت روزگار عطا، طلبہ تہٕ طالبات کرُکھ کامیاب۔ پروردگارا اسہِ لیکھ دیٖن کٮ۪ن خدامن اندر۔ پروردگارا سٲنۍ محنت، پروردگارا سون بوزُن، سون بوزناوُن، یہِ کر پننہِ دربار قبول۔ سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ مےٚ سۭتۍ یِم میٲنۍ عزیز اطہر صٲب، شعیب صٲب، خان صٲب، یِم مختلف پروگرامن اندر مےٚ سۭتۍ ٲسۍ، پروردگارا یِہنٛز حٲضری کر قبول، یِہنٛدۍ حاجات کر روا۔ یِمن چھِ اکھ پریشٲنی اکھ، پروردگارا سۄ پریشٲنی کرُکھ دوٗر۔ پروردگارا تس سانہِ ماجہِ کر ایمانٕچ نعمت عطا۔ ایمانٕچ دولت عطا۔ پروردگارا، اسہِ سارنٕے کر ایمانٕچ دولت عطا۔ پروردگارا، سٲنۍ گوٚبرۍ بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار۔ یتھ مجلس منٛز چھِ مےٚ واریاہ بزرگ یِوان نظرِ، یِمن مختلف معاملات، مسٲیل تہٕ مختلف زخم چھِ آمٕتۍ پننہِ زندگی اندر، تِمن کرُکھ پانے مرہم۔ پروردگارا، تِمن زخمن کرُکھ پانے مرہم۔ پروردگارا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ پروردگارا، پٔتِم اندٕ کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ۔